السلام علیکم۔ جماعت دوسری، مضمون اردو، موضوع الفاظ کی مدد سے یائے معروف کی پہچان، پیج نمبر 28۔ آز چھُ اَسہِ پَرُن، یورٕ پَریٛاو اَسہِ الفاظ کی مدد سے مدہ کی پہچان۔ آز چھُ اَسہِ پَرُن یائے معروف۔ تہٕ یائے معروف گوٚو یِتھ کٔنۍ، یہِ گوٚو یائے معروف۔ یُس گرِ لفظس منٛز یی، تِس گرِ چھُ یِتھ کٔنۍ لیکھُن۔ یائے معروف یِتھ کٔنۍ چھُ لیکھُن، یے ترٛاوُن، ای۔ تہٕ یِتھ کٔنۍ یُس گرِ گۄڈٕنیتھٕے لاسٹَس پٮ۪ٹھ یی، تِس گرِ چھُ یِتھ کٔنۍ لیکھُن یائے معروف۔ تہٕ أسۍ وٕچھو لفظن منٛز کِتھ کٔنۍ یی یائے معروف۔ یِتھ کٔنۍ چھِ لیکھِتھ کیٖل۔ اگر یِتھ کٔنۍ لیکھو، یہِ گوٚو کیٖل، کیٖل، مگر اَسہِ چھُ لیکھُن کیٖل۔ یہِ گوٚو یائے معروف چھُ اَتھ منٛزس۔ یہِ گوٚو یائے معروف۔ بیٚیہِ ترٛاوہوس لام سۭتۍ، ییٚتہِ بَنیٛا چیٖل۔ یہِ کیٛاہ گوٚو؟ یہِ کیٛاہ گوٚو؟ نوٗن، یائے معروف گوٚو نی، نی۔ اگر نی، بیٚیہِ ترٛاوہوس لام سۭتۍ، ییٚتہِ بَنیٛا نیٖل۔ یِتھ کٔنۍ چھِ لیکھِتھ، یہِ کیٛاہ گوٚو؟ بیس۔ گوٚو نا بیس؟ مگر یَتھ ترٛاوو یائے معروف، یہِ گوٚو یائے معروف، یُس گرِ منٛزس یی، تیٚلہِ گوٚو بیٖس۔ ٹیٖن۔ یِتھ کٔنۍ چھُ بیٖس، ٹیٖن، چیٖل، کیٖل۔ پیٖر چھِ لیکھان أسۍ۔ یِتھ کٔنۍ گوٚو پیٖر، ہاں؟ یہِ چھِ یائے۔ نیٖل۔ یِتھَے کٔنۍ چھِ لیکھِتھ بیٛاکھ یائے، یُس گرِ منٛزس یی، تِس گرِ چھِ لیکھُن یہِ ترٛاوُن، ہاں؟ یائے معروف چھِ وَنان اَتھ۔ یِتھ کٔنۍ تھٲیِو نظر یَتھ کِتابہِ کُن۔ یِتھ کٔنۍ کیٖل، چیٖل، نیٖل، بیٖس۔ پَتہٕ چھِ لیکھِتھ کاپی، کاپی۔ یَتھ کَتَس چھِ یائے معروف، کَتَس چھِ یَتھ؟ یائے معروف کَتَس چھِ یَتھ؟ لاسٹَس پٮ۪ٹھ کاپی۔ یِتھ کٔنۍ چھَنا؟ یِتھ کٔنۍ چھَنا یہِ؟ یہِ کیٛاہ لاسٹَس پٮ۪ٹھ کاپی۔ یہِ یائے معروف کَتَتھ چھُ؟ یہِ کَتَتھ چھُ یَتھ؟ منٛزس یَتھ چیٖلَس منٛز چھَنا؟ تُہۍ وٕچھِو چیٖلَس منٛز، یُس گرِ منٛزٕ یی، تہِ گژھِ لیکھُن یِتھ کٔنۍ چیٖل، نیٖل، کیٖل، بیٖس، کاپی۔ ییٚتہِ کَتھ آو؟ یہِ یائے آو۔ یہِ یے آو نا، یہِ یِم چھِ لاسٹَس پٮ۪ٹھ۔ ڈالی، تختی، مالی، روٹی، ٹوپی، کیٖل، چیٖل، نیٖل، بیٖس، کاپی، ڈالی، تختی، مالی، کیٖل، چیٖل، نیٖل۔ یِتھ کٔنۍ یَتھ پٮ۪ٹھ لیوٗکھ مےٚ یِتھ کٔنۍ۔ شاباش، یہِ لیکھزیو تُہۍ کاپی پٮ۪ٹھ، بیٚیہِ کٔرۍزیو یاد۔ شُکریہ۔